یۄس یہِ رانٛٹَس چھِ، یہِ آیہِ راتھ کیُتھ أمِس حارثَس نِنہِ، مگر یِمو اوس نار زولمُت۔ تہٕ ہُمۍ رانٛٹسہِ ہیوٚک نہٕ یہِ حارث نِتھ کِہیٖنۍ تہِ۔ تہٕ بیٚیہِ اوس بیٛاکھ اَکھ قٕسمت، یِم ٲسۍ ژور دوس أکسٕے جایہِ شۄنٛگِتھ۔ تہٕ نار ہنا ٲسٕکھ ٹٮ۪نٛٹَس بٕتھِ کَنۍ زٲلِتھ۔ السلام علیکم دوستو، اُمید چھم تُہۍ ٲسِو ٹھیٖک۔ تُہُنٛد یار، تُہُنٛد دوس حفیظ اللہ دوٚیِم قٕسطہٕ حٲضِر کران۔ تہٕ یہِ اکھ کتھ ونہو، یِم دٔلیٖل چھِ فرضی دٔلیٖل، حقیٖقتس سۭتۍ چھُنہٕ یِمن کٕہٕنۍ تہِ واسطہٕ۔ اُمید آسٮ۪م تۄہہِ آسہِ مےٚ یِم دٔلیٖل پسنٛد یِوان۔ پٔتمِس قٕسطس منٛز بوٗزوٕ تۄہہِ، یُس یہِ حارثن بتہٕ اوس روٚنمُت، یُس سیُن اوس روٚنمُت، سُہ اوس کٔمۍ تام بلاے کھیوٚمُت تہٕ یارو ووٚنُس، دوٚپہس، "اسہِ کھیوٚوُے نہٕ یہِ بتہٕ کِہیٖنۍ تہِ۔" تہٕ یۄس سۄ بٔکٕروار لڑکی ٲس، سۄ ٲس نہٕ تتہِ کِہیٖنۍ، یۄس سۄ بٔکٕروال لڑکی ٲس، سۄ ٲس نہٕ تتٮ۪ن کِہیٖنۍ، ییٚلہِ بیٚیہِ گٔیے یہِ حارث توٚتتھن۔ تہٕ ییٚمۍ وَنیٛایَس، "بہٕ کَرٕ خۄدکٔشی۔" تہٕ سُہ آسِوٕ تۄہہِ سورُے قٕصہٕ پٔتمِس ویٖڈیوَس منٛز بوٗزمُت۔ تہٕ وۄنۍ کیٛاہ سَپدیو برونٛٹھ کُن؟ تہٕ وۄنۍ چھِ یِم یار أکسٕے جایہِ جمع، تہٕ یُتھُے شام ٹایم لوگُکھ، أمۍ سٕے حارثَس پیوٚو خیال، دوٚپُن، "ہَتو، تُہۍ ؤنۍتو مےٚ اَکھ کَتھ، ٹٮ۪نٛٹ رَژھا کٔر اَسہِ کھڑا، مگر اَکھ کَتھ وَنو، یُس یہِ جنٛگُل چھُ، یہِ چھُ گوٚن۔ کیٛاہ چھُ؟ ییٚتہِ ہا اَسہِ کانٛہہ جانوَرا یِیہِ، سٕہہ ہا یِیہِ، ہاپُت ہا یِیہِ، جنٛگلی جانوَر ہا کانٛہہ یِیہِ، اَہنہٕ، لٔکٕر ییٖژاہ چھِ، أسۍ کَرو لٔکٕر جمع، أسۍ تھاوو ٹٮ۪نٛٹَس بٕتھِ کَنۍ نارٕ ہنا زٲلِتھ، سُہ گٔیے بہتر۔ شۄنٛگو آرام سۭتۍ، نہ روزِ کٲنٛسہِ ہُنٛد خوفٕے نہ کِہیٖنۍ، نَتہٕ روزِ راتَس ٹٮ۪نشَن۔ دٔپِو کانٛہہ بَلایا یِیہِ، کانٛہہ جانوَرا یِیہِ، کانٛہہ جنٛگلی جانوَرا یِیہِ، سُہ کَرِ حملہٕ وملہٕ، بہتر چھُ نار آسان زالٕنۍ۔" یِم ؤتھۍ تہٕ لٲج یِمو لٔکٕر جمع کَرٕنۍ اورٕ یورٕ۔ وۄنۍ ییٚلہِ لٔکٕر کٔرٕکھ جمع تہٕ تھٲوٕکھ یہِ بٕتھِ کَنۍ أتھی ٹٮ۪نٛٹَس بٕتھِ کَنۍ تہٕ دِتُکھ اَتھ نار۔ یِمو أنۍ یَلہٕ اَتھ لٔکٕر، یۄس راتَس دَزِ۔ وۄنۍ یُتھُے کالچَن بَتہ وَتہ کھیوٚوُکھ تہٕ لٔگۍ یِم شۄنٛگنہِ۔ کیٛاہ لٔگۍ؟ شۄنٛگنہِ لٔگۍ۔ مگر یُس یہِ زیُن چھُ، یہِ دَزان زبردست۔ مگر راتھ کیُتھ گٔے کرٛٮ۪کہٕ۔ کیٛاہ گٔے؟ راتھ کیُتھ گٔے اَتھ جنٛگلَس منٛز کرٛٮ۪کہٕ۔ تہٕ یِم چھِ کھۄفتہٕ شۄنٛگِتھ، یِمَن چھَنہٕ پَتہ کِہیٖنۍ تہِ۔ یِم ٲسۍ دۄہَس تھٔکۍمٕتۍ اورٕ یورٕ، یِم ٲسۍ گاڈٕ رَٹان، کھۄفتہٕ شۄنٛگِتھ۔ تہٕ راتھ کیُتھ ییٚلہِ وۄنۍ گٔے کٲم، یۄس یہِ رانٛٹَس چھِ، یہِ چھِ پَکان قریٖب أتھۍ ٹٮ۪نٛٹَس کُن۔ کیٛاہ چھُ؟ شانتی چھِ اَتھ جنٛگلَس منٛز۔ زُنہٕ گاش چھُ واریاہ کَم۔ تہٕ یۄس یہِ رانٛٹَس چھِ، یہِ وٲژ أتھی أکِس رٲلَس نِش، مگر أمۍ وٕچھ اَتھ نارٕ ہنا زٲلِتھ۔ یہِ آیے اِرادٕ کرنہِ زِ آز نِمَن بہٕ یِمَن منٛز یُس یہِ حارث چھُ، یہِ نِمَن۔ کیونکہ أمِس گوٚو یہِ سٮ۪ٹھاہ خۄش، یہِ حارث۔ ییٚلہِ خۄش شکیل وٕچھُن، أمِس چھِ شکل وٕچھُن زبردست، أمِس کھوٚت یہِ پسنٛد، یہِ حارث۔ تہٕ یہِ آیہِ اصلی ٹارگیٹ أمِسٕے کرنہِ، یہِ نِیہِ ہا أمِسٕے۔ یہِ اوس یِمن قٕسمت زِ یِمو اوس یہِ نار تھوٚومُت زٲلِتھ، نتہٕ یی ہا أمِس حارثس شامت۔ کیونکہ یہِ کیٛاہ وٕچھِ ہا پتہٕ ہُمن، یہِ دِیہِ ہا أمِس تھپھ، یہِ نِیہِ ہا أمِس۔ تہٕ مگر یۄس یہِ رانٛٹَس چھِ، یہِ گٔے پریشان، دوٚپُن، "ہاے، ہاے، ہاے، یِمو چھُ یہِ نار تھوٚومُت زٲلِتھ۔ نارَس چھُنہٕ کٕہٕنۍ تہِ جانوَر پوران، نہ چھُ کانٛہہ بَلاے پوران۔ تہٕ مگر یہِ چھِ أتھی چھِ میٚژ ژاپان، یہِ چھِ اَتھٕ مَران، دَپان چھِ، کُنہِ طریٖقہٕ گژھِ ہا یہِ حارث اُکُن یُکُن نارٕ دوٗر نیرُن، نارَس دوٗر پَہَم اگر یہِ گژھِ ہا، بہٕ دِمہٕ ہا أمِس تھپھ۔" مگر یِم ٲسۍ کھۄفتہٕ شۄنٛگِتھ، یِم گٔے نہٕ ہُشیار کِہیٖنۍ تہِ۔ تہٕ وۄنۍ یُتھُے صُبحُک پَتہٕ گاشا واشا آو تہٕ یہِ رانٛٹَس ژٔج۔ کیٛاہ؟ کیونکہ أمِس آو نہٕ موقعے راتَس۔ نہ درٛاو یہِ حارثٕے اَمہِ ٹٮ۪نٛٹہٕ منٛز نٮ۪بر، نہ درٛاو ہُمو یارو منٛز کانٛہہ اَمہِ ٹٮ۪نٛٹہٕ نٮ۪بر، تہٕ بَچے یِم اَمہِ دۄہ۔ وۄنۍ چھِ صُبح پٮ۪ٹھ گٔے کٲمہ تہٕ یِمو یارو کھیوٚو چاے دامہ واے دامہ تہٕ یِمو دوٚپُس، "ہو، أسۍ ہسا کَرو کٲم، أسۍ گژھو بیٚیہِ وۄنۍ گاڈٕ رَٹنہِ۔ ژٕ کٔرۍ زِ کٲم، مگر آز ڈٔلۍ زِ نہٕ اُکُن یُکُن کِہیٖنۍ تہِ، ییٚتہِ چھِ پٔنٛزۍ ؤنٛزۍ آسان۔ یُتھُے کینٛہہ رَنٮ۪کھ، ییٚتٮ۪ن روٗزِ ٹٮ۪نٛٹَسٕے نِش، اُکُن یُکُن نہ ڈٔلۍ زِ کِہیٖنۍ تہِ۔ کیونکہ اگر ژٕ اُکُن یُکُن گوٚوُکھ، آز چھُ اَسہِ بیٚیہِ تیٚلہِ بَتہٕ ژیٖرۍ کھیوٚن۔" دَپان أمۍ حارثَن ووٚنُکھ، دوٚپنکھ، "ہو، آز مہٕ بٔرِو تُہۍ پریشٲنی تہٕ غم کِہیٖنۍ، آز روزٕ بہٕ ییٚتھۍ ٹٮ۪نٛٹَس نِش، آز ڈَلہٕ نہٕ بہٕ ٹوٹَل ییٚمہِ ٹٮ۪نٛٹہٕ نِش۔" دَپان ؤتھۍ تہٕ گٔے یِم یار وۄنۍ گاڈٕ رَٹنہِ بیٚیہِ۔ کیٛاہ گٔے؟ یِم یار یِم ٲسۍ، یِم گٔے گاڈٕ رَٹنہِ بیٚیہِ۔ وۄنۍ چھُ حارث اَتھ ٹٮ۪نٛٹَس نِش کُنُے زوٚن۔ جنٛگلَس چھِ ژۄپٲرۍ شانتی، سُہ اَکھ پَنہٕ پٔتٕر تہِ چھُنہٕ ہوا سۭتۍ ہِلان، مگر یُس یہِ حارث چھُ، یہِ چھُ وۄنۍ أتھی بِہِتھ اَتھ ٹٮ۪نٛٹَس نِشٕے۔ أمِس ییٚلہِ گنٹہٕ زٕ ژور گٔے اَتھٮ۪ن تہٕ یہِ آو تنٛگٕے۔ کیٛاہ؟ کینٛہہ کال گوٚو، یہِ آو تنٛگٕے۔ دوٚپُن، "ہتا کٲم چھَنہ، بہٕ ژانہٕ یُس یہِ سیُن ویُن چھُ، یہِ ژانہٕ بہٕ یَتھ ٹٮ۪نٛٹَس اَندَر۔" کیٛاہ؟ اہنہٕ، بہٕ کۭتِس کالَس روزٕ ییٚتٮ۪ن؟ بہٕ دِمہٕ اورٕ یورٕ چکرا۔ مگر أمِس یۄس یہِ کَل چھِ، یہِ چھِ أمِس بٔکٕروال کورِ کُن۔ یہِ چھِ دَپان، بہٕ دِمہٕ ہا نظرا، تٔمۍ ما کٔر خۄدکٔشی وۄدکٔشی۔ راتھ گٔیے سۄ غٲبٕے، بہٕ وٕچھِ ہا سۄ ما چھِ أتی کُنہِ جایہِ۔ تہٕ أمۍ کٔر کٲم، یہِ سیُن ویُن یُس بَتہٕ وَتہٕ اوس اوٚنمُت، دیُتُن سورُے یَتھ ٹٮ۪نٛٹَس اَندَر۔ تہٕ ووٚتھ تہٕ درٛاو اُکُن یِکُن چکرَس۔ مگر کالہٕ چھُ ذہنَس منٛز چھَس یہِ بٔکٕروالَن ہٕنٛز یہِ کوٗر۔ یہِ ووت توٚتھُے، مگر اَتھٮ۪ن آیَس نہٕ یہِ بٔکٕروال کوٗر نظرِ کِہیٖنۍ تہِ۔ یہِ چھِ أنٛدٕرۍ سونٛچان، دَپان چھِ، اَما یے گٔے تہٕ گٔے کوٚت؟ یہِ چھا دٔریاوَس ؤریاوَس اورٕ نظرا دِوان، مگر اَتہِ چھَس نہٕ نظرِ گژھان کِہیٖنۍ۔ یۄس یہِ بٔکٕروال کوٗر چھِ، یہِ چھِ رانٛٹسٕے۔ کیٛاہ چھِ؟ یہِ چھِ رانٛٹسٕے وِرد کٔرِتھ یِوان بٔکٕروال کوٗر لٲگِتھ۔ مگر أمِس چھُ اَکھ قٕسمت أمِس حارثَس، دۄہلہِ چھَنہٕ یہِ تُلان کٲنٛسے تہِ۔ کانٛہہ تہِ ضروٗریات ٲسۍتَن، یُتھُے گاش آسہِ، کٕہٕنۍ تہِ ضروٗریات چھَنہٕ، جنٛگلی ضروٗریات ٲسۍتَن، کانٛہہ ضروٗریاتھا ٲسۍتَن، سۄ چھَنہٕ حملہٕ کران کٲنٛسہِ، نہ چھِ سۄ کٲنٛسہِ تُلان۔ تِتھَے کٲٹھۍ چھِ یہِ رانٛٹَس، یہِ ہیٚکہِ ہا نہٕ أمِس دۄہلہِ، أمِس حارثَس ٹوٹل تھپھ دِتھ، مگر راتھ کیُتھ چھُ أمِس طاقت، کانٛہہ تہِ جانوَر ٲسۍتَن جنٛگلی، تٔمِس چھُ راتھ کیُتھ یِوان زور، دۄہلہِ چھِنہٕ تِمَن زور یِوان کِہیٖنۍ تہِ۔ درٛاے یہِ اَمہِ جنٛگلہٕ منٛز وۄنۍ یہِ رانٛٹَس نٮ۪بَر۔ کیٛاہ؟ أمِس چھِ پَتہٕے کہِ حارث یُس چھُ، یہِ ہسا چھُ کُنُے زوٚن، ہُم گٔے گاڈٕ رَٹنہِ۔ أمِس گوٚو یہِ حارث زبردست خۄش، یہِ گٔے أمِس عاشق۔ کیٛاہ گٔے؟ عاشق ییٚلہِ گٔیَس، دوٚپُن، "آز کَرٕ بہٕ کٲم، بہٕ بَناو سۄے کوٗر، یۄس بہٕ بٔکٕروال لٔڑکی ٲسَن بَناوان پانَس، تِتھَے کٲٹھۍ بَناو بہٕ آز بیٚیہِ تہٕ بہٕ کَرٕ أمِس سۭتۍ بیٚیہِ کَتھ۔ بہٕ ژَٹہٕ أمِس سۭتۍ بیٚیہِ دربار۔" تہٕ کوٚر أمۍ وِردا پِردا تہٕ بَنے یہِ بٔکٕروال کوٗر۔ اَتہِ چھُ کھُلہٕ مٲدانا اَکھ۔ کیٛاہ چھُ؟ کھُلہٕ مٲدانا اَکھ چھُ۔ یہِ بیٖٹھ أتھۍ مٲدانَس منٛز۔ تہٕ گِنٛدان چھِ ترُپَن۔ کٕمَن چھِ؟ تِم کَنہِ پھَلٮ۪ن چھِ۔ تِم ترُپہٕ چھِ آسان، تِم کَنہِ پھٔلۍ ہی، تِمَن چھِ گِنٛدان۔ حارث چھُ ہوٚتہِ ژھانٛڈان، مگر تٔمِس ییٚلہِ أتھۍ آیہِ کہِ ییٚلہِ اورٕ حارث واپَس یی ہا، تہٕ أمۍ وٕچھ ژھٮ۪مَس مٲدانَس یہِ ترُپَن گِنٛدان۔ تہٕ حارثَس باسیو یہِ عجیٖب قٕصہ، دوٚپُن، "ہے، اوترٕ ٲس یہِ بہٕ کَرٕ خۄدکٔشی، وٕنۍ کیٛاہ چھُ ترُپَن گِنٛدان؟" تہٕ حارث آو برٛونٛٹھ برٛونٛٹھ تہٕ بیوٗٹھ أمِس لَرِ۔ دوٚپنَس، "ژٕ ٲسٕکھ اوترٕ دَپان بہٕ کَرٕ، دوٚپنَس، ژٕ ٲسٕکھ دَپان بہٕ کَرٕ خۄدکٔشی تہٕ آز چھَکھ گِنٛدان ترُپَن۔ یہِ کیٛاہ دٔلیٖلہ؟ ژٕ ٲسٕکھ دَپان مےٚ یہِ ژٕ مٲلِس نِش سۭتۍ۔ پَتہٕ کیٛاہ سَپدے؟ پَتہٕ کیٛاہ وَنے تٔمۍ مٲلۍ؟" وَنان چھِ أمِس وۄنۍ یورَے کَتھ۔ تہٕ أمۍ بٔکٕروال کورِ ووٚنُس، یۄس یہِ رانٛٹَس ٲس بٔکٕروال کوٗر لٲگِتھ، أمۍ ووٚنُس، دوٚپنَس، "ہے، یُتھُے بہٕ اوترٕ غٲب گٔیَس، یِمَن اوس پوٗرٕ گوٚمُت شک کہِ سۄ مۄیہِ۔ سۄ ہسا گٔے دٔریاوَس وِرٕ، مگر پَتہٕ ییٚلہِ بہٕ گَرٕ وٲژٕس، یِم گٔے سٮ۪ٹھاہ خۄش۔" دوٚپنَس، یِمَن اوس پوٗرٕ یقیٖن یہِ، تٔمۍ ہسا کٔر خۄدکٔشی۔ دوٚپنَس، پَتہٕ ووٚن مےٚ مٲلۍ، دوٚپُن، "ہَتَے ژٕ وَن تہٕ مےٚ اَکھ کَتھ، ژٕ کیٛازِ گٔیَکھ غٲب؟" تہٕ أمِس مٲلِس ییٚلہِ مےٚ پَتہ لٔج زِ یہِ ہسا ٲس درٛامٕژ خۄدکٔشی کَرنہِ، تہٕ سُہ اوس سٮ۪ٹھاہ پریشان۔ تِمو اوس وَدنہ پَدنہ گَرِ لوگمُت، مگر یُتھُے بہٕ وۄنۍ گَرٕ وٲژٕس، یُتھُے بہٕ گَرٕ وۄنۍ وٲژٕس، تِم ہسا گٔے خۄش۔ وَنان چھِ أمِس یِہوٚے یہِ دٔلیٖلا ؤلیٖلا اورٕ یورٕ یِتھ کٲٹھۍ ہُہ یَم ٹٮ۪م گوٚو۔ یُس یہِ حارث چھُ، یہِ چھُس وٕچھان۔ کیٛاہ چھُس؟ یہِ چھُس وٕچھان۔ حارثَن ووٚنُس، دوٚپنَس، "اگر ژٕ وٕنہِ تہِ وَنَکھ مےٚ، بہٕ یِمَے ژےٚ سۭتۍ، بہٕ کَرَے ژےٚ کینٛہہ نَتہٕ کینٛہہ فٲصلہٕ تَتہِ۔" أمۍ کورِ ووٚنُس، دوٚپنَس، "نہ، وۄنۍ چھُنہٕ ضروٗرت کینٛہہ، ییٚمہِ ساتہٕ مےٚ باسہِ، کینٛہہ چھُنہٕ پَرواے، بہٕ وَنَے، بہٕ چھَس ییٚتی، بہٕ آیَس چَکرَس وۄنۍ یُکُن۔" تہٕ مگر یُس یہِ حارث یُس چھُ، أمِس باسیو عجیٖبا یہِ۔ کیٛاہ؟ أمِس باسیو یہِ عجیٖبا۔ دوٚپُن، ہَتو، أنٛدٕرۍ چھُ یہِ سونٛچان، دَپان چھُ، تہِ چھا پَتہ کیٛاہ دٔلیٖلا چھِ؟ یوٗتاہ گوٚن جنٛگُل چھُ، یۄس یہِ کوٗر چھِ، یہِ چھےٚ جنٛگلَس منٛز کُنی زٔنۍ، نہ چھُ یہِ کٲنٛسہِ کھوژان تہٕ نہ چھُ یہِ کینٛہہ۔ تہٕ بہرحال چھِ أمِس سۭتۍ یِمَے کَتھٕ وَتھٕ اورٕ یورٕ کَران، مگر أنٛدٕرۍ روٗدُس دٮ۪ماغَس منٛز یہِ شَکھا، دوٚپُن، تہِ چھا پَتہ دٔلیٖلا کیٛاہ چھِ؟ تہٕ یِم چھِ اَسان گِنٛدان أتی اورٕ یورٕ وغیرہ۔ تہٕ یُس یہِ حارث چھُ، لوٚگ أمِس سۭتۍ ترٛوپَن گِنٛدنَس۔ کیٛاہ لوٚگ؟ یہِ لوٚگ أمِس سۭتۍ وۄنۍ ترٛوپَن گِنٛدنَس اَتھ مٲدانَس منٛز۔ یُتھُے وۄنۍ ٹایما ووت، أمۍ حارثَن ووٚنُس، دوٚپنَس، "ژٕ روٗزِ ییٚتھٕے، ژٕ گِنٛد ترٛوپَن، مےٚ آسن ہُم یار ہُتہِ آمٕتۍ، تِم آسن بَتہٕ کھیٚنہِ آمٕتۍ، بہٕ دِمَے تَتہِ نظرا، چوٗنٛکہِ ٹایم ووت وٕنکٮ۪س بَتہٕ کھٮ۪نُک۔ ژٕ روٗزِ ییٚتھٕے، بہٕ یِمَے جلدی۔" دوٚپنَس، أمۍ بٔکٕروال کورِ ووٚنُس، دوٚپنَس، "مگر یہِ ضروٗری، بہٕ چھسے ییٚتھٕے پرٛاران۔" دوٚپنَس، "ٹھیٖک چھُ۔" یہِ ووٚتھ تہٕ گوٚو۔ اما یہِ ییٚلہِ بیٚیہِ اَتھ ٹٮ۪نٛٹَس نِش ووت، یُس یہِ ٹٮ۪نٛٹہٕ وٮ۪نٛٹہٕ یہِ سورُے ژٔٹِتھ، کیٛاہ؟ یہِ کٔمۍ تام بَلاے ژوٚٹمُت۔ تہٕ یُس یہِ أمۍ وۄنۍ یہِ کھٮ۪ن وٮ۪ن اوس روٚنمُت، یہِ کٔمۍ تام بَلاے کھیوٚمُت۔ اما اَمی ساتہٕ پَکان یِم أمِس یِم دوس ترٛےٚ، کیٛاہ؟ یِم دوس ترٛےٚ پَکان تہٕ یِمو وٕچھمٕژ اَتہِ تبٲہی۔ یِمو وٕچھمُت یہِ ٹٮ۪نٛٹا وٮ۪نٛٹا اَتہِ ژٔٹِتھ۔ تہٕ حارث وٕچھُکھ، یہِ وٕچھُکھ پریشانہِ حال۔ تہٕ کینٛہہ بَتہٕ پھوٚلہ وَتہٕ پھوٚلہ اوسُن روٚنمُت، کینٛہہ سیُنا ویُنا، سُہ تہِ غٲبٕے۔ تٔمۍ حارثن ووٚن، دوٚپُن، "ہُہ تہِ چھَنہٕ پَتہ، ییٚتہِ کۄس بَلایا چھِ یِوان، یُس یہِ بَتہٕ چھُ کھٮ۪وان، یہِ مےٚ ٹٮ۪نٛٹَس تہِ فانا کوٚرمُت۔" وۄنۍ اوسُس اَکھ یارا، دوٚپمَس، "ہتا ییٚتہِ چھِ پٔنٛزۍ ؤنٛزۍ آسان، تِمو آسہِ تِترِ بَترِ کٔرمٕژ، ژٕ کوٚت گٔیَکھ پانہٕ؟" دَپان، یہِ حارث چھُ نہ وَنان اَکھ تہٕ نہ چھُ زٕ۔ دَپان چھُ، "ہتا بہٕ گٔیَس یُکُن چَکرَس، کٔژتام مِنٹھٕے گٔے، ییٚتہِ چھُکھ یہِ بِدعت کوٚرمُت۔" یہِ چھُنہٕ یِمَن راز وَنان کینٛہہ، ہتا بہٕ اوسُس ترُپَن گِنٛدان خبر کۭتِس کالَس۔ تہٕ مگر پریشٲنی ہٕنٛز چھِ یہِ کَتھ، یہِ تِترِ بَترِ کُس چھُ کَران؟ یہِ ٹٮ۪نٛٹَے ژوٚٹ تہٕ یہِ کٔمۍ ژوٚٹ؟ یہِ بَتَے کھیوٚو تہٕ یہِ کٔمۍ کھیوٚو؟ یہِ سیُنَے کھیوٚو تہٕ یہِ کٔمۍ کھیوٚو؟ یِہوٚے چھِ پریشٲنی۔ دَپان، یِم گٔے ہَکا بَکا ژوروَے۔ کیٛاہ گٔے؟ ہَکا بَکا گٔے ژوروَے۔ تہٕ یِم گٔے نہٕ وۄنۍ گاڈٕ رَٹنہِ اَمہِ ساتہٕ کِہیٖنۍ تہِ۔ یِمو لوگ، دوٚپُکھ، "ہو، ییٚتہِ چھُکھ ٹٮ۪نٛٹا وٮ۪نٛٹا ژوٚٹمُت۔" یِمو لوگ اَمے ساتہٕ یہِ بَتا وَتا رَنُن، لوگُکھ کھیوٚن۔ مگر چھَکھ أنٛدٕرۍ شرارت أمِس حارثہٕ سٕنٛز خطرناک۔ دوٚپُکھ، پانہٕ چھُ کوٚتام گژھان نژنہِ یہِ، یوٚتام یوٗتاہ یہِ بِدعت چھُ یہِ کران، یوٚتام یوٗتاہ نۄقصان گوٚو۔ تہٕ بہرحال، یُتھُے وۄنۍ شام ٹایم ووت، اَمہِ ساتہٕ گوٚو نہٕ یہِ وۄنۍ حارث أمِس کورِ نِش کِہیٖنۍ تہِ۔ کیونکہ ہُم ٲسِس أتھی، أمۍ زوٚن بہتر، دوٚپُن، "نہ سا، أتھی چھُ رُکُن غنیٖمت۔" کیونکہ آلریڈی اوس نۄقصان گوٚمُت واریاہ، یہِ بَتا وَتا، سیُنا ویُنا اوس کٔمۍ تام بَلاے کھیوٚمُت۔ تہٕ لٲج یِمو لٔکٕر یِتھَے کٲٹھۍ جمع کَرٕنۍ۔ دوٚپُکھ، "ہے چوٚپا، یہِ چھُ جنٛگُل وٕچھا، ییٚتہِ چھِ بدلے بدلے قٕصہ گژھان۔" تہٕ حارثن تہِ أنۍ اورٕ یورٕ لٔکرِ، دِتُکھ نار۔ کیٛاہ دِتہَس؟ نارا وارا ییٚلہِ دِتہَس، کھیوٚکھ بَتا وَتا تہٕ شۄنٛگۍ۔ یۄس یہِ رانٛٹَس چھِ، یہِ ؤژھ بیٚیہِ پہاڑ پٮ۪ٹھ۔ کیٛاہ؟ پہاڑ پٮ۪ٹھ ؤژھ یہِ۔ یۄس یہِ رانٛٹَس چھِ، یہِ درٛایہِ اَمہِ گَنہِ جنٛگلہٕ منٛز بیٚیہِ نٮ۪بر تہٕ درٛایہِ بیٚیہِ أمِس حارثَس تھپھ دِنہِ۔ تہٕ وۄنۍ یُتھُے یہِ نزدیٖک وٲژ، یہِ چھِ رٲلَس لَرِ، تہٕ أمۍ نظر ترٛٲو، اَتہِ وٕچھُن بیٚیہِ نار۔ کیٛاہ؟ اَتہِ وٕچھُن بیٚیہِ نار۔ أمِس کوٚر جہل۔ أمۍ لاجہِ کرٛٮ۪کہٕ دِنہِ۔ أتۍ چھِ چیٖرمہِ آسمان کرٛٮ۪کہٕ دِوان۔ أمِس چھُنہ یہِ حارث خۄش گوٚمُت۔ أمۍ کوٚر وۄنۍ أمۍ رانٛٹسہِ اِرادٕ، دوٚپُن، "ہے، یِم بیٚہن پگاہ ییٚتہِ، بہٕ تھاونہٕ مگر لٔکڑا وکڑا کِہیٖنۍ تہِ۔" یۄس تہِ جنٛگلہٕ منٛز لٔکٕر ٲس، أمۍ نی یہِ سٲرٕے أمۍ جنٛگلہٕ منٛز ؤٹِتھ۔ نِیَن دوٗر، سٮ۪ٹھاہ دوٗر، تہٕ دِژَن کرٛٮ۪کہٕ۔ مگر اَکھ بِدعت گوٚو، یِم یار ژور ٲسۍ، یِمو منٛز چھُ یِہوٚے یہِ حارث ہُشارٕے۔ کیٛاہ چھُ؟ أمۍ بوز کرٛٮ۪کہٕ۔ تہٕ أمۍ بوز تۄہہِ ہُنٛد ہیوٗ جنٛگلہٕ منٛز چھُ کٔمۍ سُنٛد تام کرٛٮ۪کہٕ گژھان۔ کیٛاہ چھُ گژھان؟ کرٛٮ۪کہٕ چھِ کٔمۍ سُنٛد تام جنٛگلہٕ منٛز گژھان، تُہۍ بوٗزِو۔ دَپان، ہُم ترٛےٚ تہِ گٔے ہُشار، یِم ترٛہرے قہر، مگر اَکھ بچاو اوسُکھ ییٚتہِ، نار یُس اوسُکھ، یہِ اوسُکھ تھوٚمُت زٲلِتھ۔ اَکھ یارا ووٚتھُکھ، دوٚپمَکھ، "ہو، کۄس تام بَلاے چھِ دِوان جنٛگلہٕ منٛز کرٛٮ۪کہٕ۔ مگر اَکھ قٕسمَتھا چھُو تۄہہِ، یہِ نارا چھُ زٲلِتھ، نَتہٕ ہا گژھِ ہا خبر کیٛاہ بِدعت اَسہِ سۭتۍ۔" تہٕ اِرادٕ کوٚر یِمو راتھ کیُتھُے، کیونکہ یِم چھِنہٕ شۄنٛگمٕتۍ بِچٲرۍ کِہیٖنۍ تہِ۔ یِم چھِ دَپان، وۄنۍ کَرٕ یہِ گاش، أسۍ نہ رُکو ییٚتہِ کِہیٖنۍ تہِ۔ کیونکہ أمۍ رانٛٹسہِ کوٚر پانَے بِدعت، أمۍ دِژ کرٛٮ۪کہٕ۔ کیٛاہ دِژَن؟ کرٛٮ۪کہٕ۔ أمِس ما گوٚو یہِ برداش؟ أمِس گوٚو نہٕ یہِ کنٹرولٕے۔ تہٕ وۄنۍ یُتھُے صُبح پَتہٕ گاشا واشا آو، تہٕ یِمو لوگ پیکِنٛگ کَرٕنۍ۔ کیٛاہ لٲجِکھ؟ پیکِنٛگ کَرٕنۍ۔ یِم چھِ اِرادٕ کَران وۄنۍ، أسۍ ژَلو گَرٕ۔ کیٛاہ؟ ہُتہِ ترٛہرے قہر، تہٕ ؤتھۍ تہٕ درٛاے یِم گَرٕ کُن وۄنۍ۔ یِم چھِ زورٕ زورٕ پَکان۔ سۄ خوشیا چھَنہٕ یِمَن کینٛہہ، یۄس یِمَن اورٕ یِوان ٲس۔ یِم چھِ وٕنکٮ۪س پریشان، یِم چھِ دَپان، أسۍ کَر ژَلو، أسۍ کَر واتہو گَرٕ۔ کیٛاہ؟ حارث چھُ یِمنٕے پَتہٕ پَتہٕ پَکان، أمۍ ییٚلہِ پَتھ کُن نظر دِژ دوٗر، یۄس یہِ بٔکٕروال لٔڑکی وٕچھِن، یہِ وٕچھان دوٗرِ وٕچھان۔ کیٛاہ وٕچھان؟ دوٗرِ وٕچھ۔ تہٕ حارث چھُ أمِس مُدعے گٔنٛڈِتھ۔ کیٛاہ چھُ؟ مُدعے گٔنٛڈِتھ۔ مگر أمۍ سٕنٛدِ یۄس یہِ تھوڑا اوسُس أمۍ سُنٛد یُس یہِ بُتھ یِوان أتھۍ، وٕچھُن سُہ کرٛہُن سیاہ اکھ ہیوٗ أمِس۔ أمِس بٔکٕروال کورِ وٕچھُن یہِ بُتھ گوٚمُت کرٛہُن۔ تہٕ یہِ وٕچھان پریشان، أمِس وٕچھُن جہل اَتھ بٕتھِس منٛز۔ مگر أمۍ ووٚن نہٕ یِمن راز کِہیٖنۍ تہِ۔ أمِس باسیو حارثس، دوٚپُن، ہے نہ سا، یہِ ہسا ٲس کۄس تام بلاے۔ یہِ نہ سا ٲسٕے بٔکٕروال کوٗر کِہیٖنۍ تہِ۔ یۄس یہِ مےٚ دٔلیٖل ٲس وَنان، بہٕ کَرٕ خۄدکٔشی وغیرہ، یِتھ کٲٹھۍ چھُ مول، تٔمِس چھُم قرض، یہِ ٲسٕم وَنان اَپُز۔ اَصلی بِدعت ٲس یِہوٚے۔ مگر اَکھ چیٖزا کوٚر أمۍ نوٹِس، دۄہلہِ چھَنہٕ یہِ ہٮ۪کان کِہیٖنۍ کٔرِتھ، مگر راتھ کیُتھ چھِ أمِس سٲری زور پھَلان۔ یِم چھِ وۄنۍ پَکان پَکان، أمۍ ییٚلہِ بیٛاکھ نظر دِژ، یہِ وٕچھُن کَنہِ پَلَس پٮ۪ٹھ وٕنکٮ۪س۔ کیٛاہ؟ یہِ وٕچھُن زَن یِمَن نظر تھٲیِتھ۔ دَپان، توٚتام چھِ یِمَن یہِ نظر تھٲیِتھ، یوٚتام نہٕ یِم جنٛگلہٕ منٛز درٛاے۔ وۄنۍ کٔر یِمو کٲم، یِم وٲتۍ گَرٕ تہٕ بَچے یِم۔ کیٛاہ؟ مگر اَکھ کَتھ وَنو، یۄس یہِ رانٛٹَس چھِ، أمِس چھِ تڑپ قہر۔ یہِ دَپان، مےٚ آیے اَتھَس منٛز شِکار، تِم ژٔلۍ۔ خۄش چھُس گژھان یہِ حارث، یہِ دَپان، مےٚ پیٚتَن گامَس منٛزٕے وَسُن، تٔتی اَنَن تُلِتھ۔ مگر ترٛاوَن نہٕ یہِ حارث کِہیٖنۍ۔ اَمہِ دۄہ چھِ أمۍ اَتھ جنٛگلَس سٲرسٕے قہر کوٚرمُت۔ اَمہِ رانٛٹسہِ جہلہٕ سۭتۍ۔ مگر أمِس رانٛٹسہِ چھَنہٕ یہِ پَتہ وۄنۍ، یہِ کَتھ گامَس منٛز چھُ، یُس یہِ ہارے چھُ، یہِ کَتھ گامَس منٛز چھُ بَسان۔ أمِس چھُ وۄنۍ یہِ پَتہ کَرُن، تہٕ یُس یہِ ہارے چھُ، یہِ ووٚتھ تہٕ ژوٚل نٮ۪بَر۔ کیٛاہ؟ یُتھُے یہِ جنٛگلہٕ پٮ۪ٹھ ووٚتھ، یہِ ووٚتھ تہٕ ژوٚل نٮ۪بَر۔ ہُمِس رانٛٹسہِ چھِ وۄنۍ کٲم کَرٕنۍ، أمِس چھُ یہِ ہارٮ۪س گامہٕ پَتہٕ گامہٕ ژھانٛڈُن۔ کیونکہ أمِس رانٛٹسہِ چھَنہٕ پَتہٕے یہِ ہارٮ۪س بَسان ہے تہٕ بَسان کَتھ گامَس منٛز۔ اَکہِ دۄہ کوٚر أمۍ رانٛٹسہِ اِرادٕ دۄہلی۔ أمۍ کوٚر وِرد پانَس، أمۍ بَنٲو اَکھ پھٲتِر زَنان مٔڑ۔ کیٛاہ بَنووُن؟ پھٲتِر زَنان مٔڑ۔ تہٕ ؤژھ یہِ اَتھ أکِس گامَس کُن۔ کیونکہ راتھ کیُتھ چھِ سٲری آسان اَندَر، أمِس یی ہا نہٕ أتھی ہارٮ۪س۔ أمۍ کوٚر اِرادٕ، بہٕ نَژٕ وۄنۍ دۄہلی یِمَن گامَن منٛز، بہٕ وٕچھَن یہِ ہارٮ۪س کَتھ گامَس منٛز چھُ نَژان۔ ییٚتہِ مےٚ یہِ پَتہٕ أتھی، مےٚ گژھِ پَتہٕ آسٲنی، بہٕ دِمہٕ أمِس راتھ کیُتھ تھپھ۔ اما کیٛاہ یہِ ہارٮ۪س نیوٗ أمۍ رانٛٹسہِ؟ یہِ نٮ۪بر اوس ژوٚلمُت یہِ ہارٮ۪س منٛز، تہٕ رانٛٹسہِ کیٛاہ کوٚر یِمن گامن منٛز؟ دٔلیٖل کیٛاہ سپدے برونٛٹھ کُن؟ اَتھ یی وۄنۍ ترٛیٚیِم قٕصہٕ۔ توٚتام السلام علیکم۔